ژاٹہٕ وُچھ کوٗر میٲنۍ، ووٚنمَے زُو پَنُن ہاے وٲے ژےٚ چھُے اوٚنمُت نوٹ 8 پرو، اصل چھُ یہِ کوٗر، اصل اصل موبایل، اصل یِہوے موبایل اوس ہے اَنُن، آ پاپا یِہوے اوس مےٚ اَنُن، مےٚ چھُ نہٕ کیٚنٛہہ اَنُن پاپا، ییٚتہِ نہ چھِنہٕ مگر سِمٕے نہ چھِنہٕ یَتھ سِمٕے دِمَے بہٕ پَنٕنۍ، وۄنۍ کَتھ لَگہِ چٲنِس مٲلِس سِم، أتھی منٛز ییٚلہِ فون ٲسی یِوان تیٚلہِ آسَکھ مےٚ وَنان وٕچھ چٲنِس پاپَس تہِ اوس نہ یہِ موبایل، اَدٕ یِتھٕے کٔڑزِ سِم پَتہٕ لٔگۍ کون ہے سمجھ کران